آسمان یہ رود کرنی اہن حظ یمو ہسا تر اور کن کتر یم شاٹ دون زمین اہن حظ کیا یمو دوب اگر کیوم یا کریل یا دیو اہن حظ یا دریٹھا یا کان ذات آ سہ ہسا گچھ وٹس کیا یمو کور یہ جوت اہن حظ مگر اس یہ اقلا وزیر اس ام سندس موی والس گو ندش اہن حظ کیا گو ندش کیا گو ندش اک چیز امس اس تہد جام تالی پہ اہن حظ توے گئی مجبور بن وت ون دپان صاحب کتاب بن کن زمین زل دہن کی کن نت کن جائے لبو پن جام اہن نس کن جائے کی اقلا وزیر مے بروٹ تھی ونمت ات چاہس مجھ جام تالی پہ تو امہ پہ گئی یہ مجبور اہن تو ودان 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 ونان مگر ہم کریل مز اہن گھان آلو گب ون سن پلو کمنی اہن تو اس دی تو بی واپس اس گھا پنس ملکس بی وڑان وڑان واپس اہن کیا مس پرستان چی اہن دپان ہم چہ من آلو گھان یہ ون سا نی تہد جام اہن تو دیو مے وعدہ بہ دمو بی واپس اہن پریو سوچ یم آس ست بین اہن کچھ دوپک ہتا یہ کیا منگ یہ آز قدرت گسان آلو اہن ظٲہر تو چھ یہ کن جائے اہن ظٲہر تو چھ یہ کن جائے تو مگر یہ کیا منگ اہن دولت منگیا مہر منگیا یا کہ لال منگیا اہن اس کرو یہ رت دموس یمو دوپس اس وعدہ کران حضرت سلیمان صوبنہ
واجہ ہند کرانک قسم اہن حظ پری شاہ تم سی قسم ہاو آم ہاون سی قسم اہن حظ تو یہ سا ث منگک تہ دمو یہ اہن حظ ام پتہ ووت ہو ام چاہ مز تو امس اس اچھن گنڈت پٹ اہن حظ کیاز ام تل یم جام تو چھکن اچھن پٹ گنڈت نبر کن آ بروٹ کن سا لگائن یمن یل یمو جام وشت جام لگ یمو اہن حظ کیاز پری یا کان پت کال اس نو وعدہ اپز کران کان اہن حظ خاص کر پری آ یل یمو لگ ات وچھمو منوش اہن حظ کیا وچھمو منوش آدم آ دوبک یا باری تعالی یہ کت کن رود زند یوتان کہنت کی یہ کمال یہ کتامت فقیر خدا کیا اہن حظ تو مگر یہ زند تو دوبس ون سا و کیا گچھی کیا یہ سو شروط تو وہ ونان اقلا وزیر بادشاہ زامود اخشا زادہ بادشاہ زامود اخشا زادہ سنائی چھن دود چوانا کس ون اقلا وزیر سنس شاہ بادشاہ زامت اخ شہزادہ اہن حظ اس دود چوان کہین بلکہ تم گمت تر ٹور دود دود چن سی پری سوچ دوبک اس کیا ست یہ منگ لال یہ من نگین یہ من کان چیز کجا سوال بدل دودک دوپس ہے یار تے کیا چھو ناو اہن حظ کیا یہ مجھے بڑھو جگر پری آ دوپس ون سا ٹھیک کیا چھو ناو ناو ام دبنک مے چھو ناو اقلا وزیر اہن حظ گو دانا اقلا وزیر مطلب گو دانا اہن حظ دوپس اچھا تو ونان وول ونان بیکل تو نادان اقلا وزیرا چھو آسان ہتا بے عقل تہ نادان ژے کمی وون پرین چھ دود آسان اہن حظ دود چھ آسان تت جورس یتھ جورس نکاح آسہِ اہن حظ پری نا چھنہ نکاح کران ظٲہری کہین تو اس کتہ گو دود پود بیچ لۄکچہِ اہن حظ ام دوپنک حدی تو چھن وعدٕ کوٚرمت ہم چھ مجبور تم چھ ون دوپس آ اس چھ وعدٕ کوٚرمت دوپنک تیٚلہِ کٔرتو کٲم مےٚ دیت نون دۄد موج دوپس ہے بیکلا اس نا چھنہٕ دود وود کیٚنٛہہ تہٕ ام دوپنک یورٕ واپس خاص بدنن در تُہۍ دیت مسخاص در تُہۍ سرحبی سب دہم پان تہ چھو آسان دود کیٚنٛہہ اہن حظ تہٕ تُہۍ چھو نہٕ نکاح تہِ کران کیٚنٛہہ مگر مےٚ تہِ سپدِ ہے سر تۄہہِ چھو نہ وعدٕ کوٚرمُت دوٚپس بِلا شک چھُ اسہِ وعدٕ کوٚرمُت مگر تُہۍ کٔرِو کٲم پننٮ۪ن مسخٲسۍ بدنن لٲگِو تُہۍ اتھٕ اہن حظ پننُے اتھٕ تہٕ لہذا تُہۍ دِیو درٕ تہٕ مےٚ سپدِ سرٕ تۄہہِ چھُوا دود کِنہٕ نہٕ اہن حظ
حقت پوز دپان پریو کر کم یمو کور امس تھائی گیت اہنز کنس آ یس یہ کنس اس امس ناو اس شاہ پری اہنز یہ روز پت اہنز یہ روز پت یم چھ اونگری من جونگر کران ات کن لاگان پنس بدن نازنینس ات دیوان دار ات دود نیرا کین پز کین چھن تی یمن کین اہنز پز کین چھن یمن کین مگر یس لکٹ ہش اس کنس شاہ پری آ یہ چھن دیوان واریا کیا ثائی گیت یور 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 اور زن تو باسو اقلا وزیرس ام تی دیت آ یہ ووت دوپس وچھ سا اس ما سا دود و دت اس اجازت اس نیرو کیاز اس کور پن واد پور دون بہ دی چھس اقلا وزیر مے چھ عقل اہنز مگر تہند کن چھس بے عقل مے چھ گژھان یوہے ثائی گیت ہیو مے چھ باسان تو چھو نہ سارے در دیوان کین میون بوجو تہ کر لان اہنز کیا کرو لان یس لان یس سات بین روز لائن یس در دی سو سنیری ہو بیک لائن کو آ سنیر یمن کری بیا اخ لان اہنز مے نانی پان تو چھو اکن کین اہنز گو یو اس نے بیکل کین یو اس دانا و کیا کرن شاپری روز تو پچ سی اہنز ہم دیت شیو بینو در تو کورک یم لون یل شاہ پری پنس بدن نازن تھپ کر اہنز دود چھک آو نیرت یہ پیو ات اس آر پل اہنز کن سا کن آ ات گو سور ام سند ام دود سوت اہنز کت شاہ پری آ ات کنی گو پرز پرز گو پرز پرز اہنز تو دمن سات دی تو ہے ونیو یا سی اس چھن دود اوتان کیاز ونو تو اپز می ون کت گو یہ دود پود اہنز اتی چھس پری ون واپس میان ددا سنگ سرگ نبادری شہزادے اتنا بادری شہزادے شہزادے اتنا بادری شہزادے اتنا بادری شہزادے اتنا بادری شہزادے ہائے انسا اس سے پز کنے دراو دود شاہ پری مگر چوچ پنو اچھو سی اہنز یت آر پلس کیا گو تو یت کت در منوش اہنز ام دود فت کت در پتہ سو ہسا دج سو مری تتی اہنز ام دونس تو چھو نہ سو ذمہ واری تو چھو وعدہ کورمت مے دیون سا دود موج اہنز کیا دیون دود موج سو درین یا مدد ہات رزا نو دجن تو ساس رزا اہنز مگر تو یو سا مے یہ ژی یوت باقی نا کہین اہنز یمس یہ دود ام پتہ چھ یم سوچان اس کیا کرو ہم بین کیا چھ ونان تی چھ ونان بت ندی کرون تو یوت ظلم زور کی اہنز مگر بوز تو تاکہ ماں دید پیم سد می آرام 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 وچ پھیری حدی بت کرو نو تہ زور کی آ مگر یل بہ واپس گھ دود ماج رست اہنز تتہ ونم عربک بادشاہ سودا میر اہنز دپم اگر ٹھیک پن اسی ہی ژ انہن ضروری دود موج اہنز
مگر ژے چھی نہ یہ پن کہین توے اکھ ژڑ وتے واپس ژن سا گوکھ نہ تور کہین تو توے ہدی سو بہ ونان اگر تہ صلاح یہ تو دود موج سوزن مے ست یمو دوپس پرواہ چھ کاز اس وعدہ کورمت تو پریو سوچ ساروی کت کرت دمس بین لک بین آ دس گت یتھے ٹو توت وات ٹو وچھان شہزاد تو سو کتے داری ٹو یخ پتہ پانے واپس اہنز یتھے سو دود چے تو سو گژھ تو سے ختم اہنز مگر شو باری تعالی سند یتھن تو کیا چھ اللہ تعالی سیس بچاون آسی سو چھ نار منز گلزار بناون اہنز بے شک تو دوبنس چاہے دیجی تمس ٹوپ اگر نہ جل جل سو کیا گژھ تمس تیل دیجیس ٹوپ اہنز تو سو گژھ پانس سے ایک واپس ام دون بلا شک عش کر امس روز یہ امید اہن آ تو وچن بین دپان تھی نیرو واپس تو ونانس سلام نیزم دیتا بابا سلام نیجوم دیجت بابا سلام نیجوم دیجت بابا شاپری گچ عربستان آید شاپری گچ عربستان آید عربستان شاپری گچ عربستان آید میس مالس ماجہ نیزو سلام کاز دپس سی واپس اہن شین بجن ون آ تمس لوگ نی چار کاز اس نس دلیل پت کن گمت اہن تم ونزو سوری تو سا وات اہن تم پہ گئی ہم شبین ان کور ام رخصت بنوا وون امس بیان اخلا وزیرس اچھ زانان آ سہ گو ٹھیک یہ ونس تو ونان واپس سا زانو کھن تو چون بی رن تو من بین جو زانو اکلا وزیر بین جو زانو اکلا وزیر